الله أكبر الله أكبر الله أكبر لا إله إلا الله الله أكبر الله أكبر ولله الحمد. بسم الله الرحمن الرحيم رب اشرح لي صدري ويسر لي امري واحلل عقدة من لساني يفقهوا قولي وصلى الله على سيدنا ونبينا محمد وعلى اهل بيته الطيبين الطاهرين سلام عليكم ورحمة الله وبركاته. ناظرين محترم نماز جماعت کس بارس مزن چھس تہندس خدمتس مزن مختصر الفاظن مزن کی شرعی مسائل بیان کران لیکن یم سات اس پان امیک باب کھولو اور أسۍ وٕچھو اتھ چھِ واریاہ مسٲیل، اتھ چھِ امہِ کھۄتہٕ واریاہ زیادٕ مسٲیل اور واریاہ لۄکٕٹۍ لۄکٕٹۍ مسٲیل تہِ یِم زَن شریعتس منٛز بیان آمٕتۍ کرنہٕ چھِ. أسۍ چھِ مطلب کٲشِر پٲٹھۍ یِتھ پٲٹھۍ یِم زَن مسلہٕ اتھ چھِ تِم چھِ أسۍ تُہنٛدِس خدمتس منٛز بیان کران. بیاکھ مسلہٕ اوس یہِ کہِ ییٚمہِ ساتہٕ زن یُس زن یہِ ماموم یژھان چھِ نٮ۪مازِ منٛز شِرکت کرُن، یُس زن ماموم یژھان چھُ یُس زن نٮ۪ماز گُزار نیٚبرٕ پٮ۪ٹھ پکان چھُ، امامن چھِ نٮ۪ماز گٔنمٕژ، مطلب یہِ چھُ آسان نٮ۪مازِ منٛز شِرکت کرُن اور امہِ کٮ۪ن ثوابن منٛز شٲمِل سپدُن. امام صٲب چھُ رکوعس منٛز سبحانہ ربی العظیم و بحمدی، یہِ چھِ ذِکرِ مطلب رکوع دَپان، امامن چھُ یہِ مۄکلومُت ؤنِتھ سبحانہ ربی العظیم و بحمدی لیکن وُنہِ چھُ رکوعسٕے منٛز. امام چھُ رکوعس منٛز سبحانہ ربی العظیم و بحمدی، یۄس زن مطلب امِچ ذِکر چھُ سۄ چھِ امام صٲبن مۄکلٲومٕژ ؤنِتھ، چوٗنٛکہِ وُنہِ چھُ رکوعسٕے منٛز. اگر أتھۍ حالتس منٛز معموٗمن اقتدا کوٚر، أہنٛز نٮ۪ماز چھِ ٹھیٖک، یعنی أہنٛز نٮ۪ماز چھِ باجماعت ٹھیٖک اور أمِس چھِ جماعتٕکۍ ثواب. تہٕ یہِ اوس یہِ اَکھ مسلہٕ یُس مےٚ تُہٕنٛدِس خٲطرس منٛز عرض کوٚر. تَمہِ پَتہٕ یُس زَن بیٛاکھ مسلہٕ چھُ یُس زَن بہٕ عرض کَرٕ کہِ یُس زَن ماموٗم چھُ سُہ ہسا گوٚو رُکوس منٛز، ماموٗم آو رُکوس منٛز لیکِن اِمامَن چھُ رُکوع پٮ۪ٹھٕ کَلہٕ تھوٚد تُلمُت، تٔمۍ پوٚر سَمع اللہ لِمن حمیدہ مثلاً، یُس زَن ماموٗم چھُ تٔمۍ کوٚر مطلب اَتٮ۪تھ رُکوع، اِمامَن چھُ کَلہٕ تھوٚد تُلمُت. دَپان اَتٮ۪تھ جِناب محترم چھِ أمِس نٮ۪ماز ٹھیٖک مگر بہٕ سُرٕ ہیٚتہِ فُرادا، یُس زَن ماموٗمَن نٮ۪ماز گٔنٛڈ یہِ چھِ ٹھیٖک، یہِ چھَنہٕ بٲتی نٮ۪ماز کینٛہہ لیکِن اَتہِ چھِ جماعتٕکۍ ثواب چھَس نہٕ کٲشِر پٲٹھۍ کینٛہہ، أمِس چھِ نٮ۪ماز فُرادا صحیح. وۄنۍ اگر أمۍ مطلب ماموٗم یُس زَن ماموٗم چھُ ییٚمۍ زَن مطلب رُکوس منٛز یَژھو اِمام رَٹُن تہٕ سُہ مطلب لوٚگ نہٕ کِہیٖنۍ اَتٮ۪تھ، دَپان یہِ ہیٚکہِ نٮ۪ماز ژٔٹِتھ، نٮ۪ماز ژٔٹِنۍ اور اَمہِ پَتہٕ کَرٕنۍ اِمامَس سۭتۍ مطلب جِناب محترم اقتدا کَرٕنۍ اِمامَس، أمِس چھِ مطلب پَتہٕ اَمہِ پَتہٕ جماعت حِسابَس منٛز اور أمِس چھِ تِمَے ثواب یِم زَن اَتھ نٮ۪ماز جماعتَس میلان چھِ. لیکِن اَمہِ برونٛہہ کہِ مطلب یُتھُے یہِ رُکوس ووٚتھ اِمام صٲبَن چھُ کَلہٕ تھوٚد تُلمُت، أمِس چھِ نٮ۪ماز ٹھیٖک مگر جماعت چھَنہٕ سۄ کینٛہہ، جماعتٕکۍ ثواب چھِنہٕ تَتھ کٲشِر پٲٹھۍ کینٛہہ، بٔلکہِ بصوٗرتہِ فُرادا چھِ أمِس سۄ نٮ۪ماز ٹھیٖک. بیٛاکھ یُس بہٕ تُہٕنٛدِس خدمتَس منٛز مسلہٕ عرض کَرٕ سُہ چھُ یہِ کہِ یُس زَن ماموٗم چھُ سُہ ہسا رُکوس منٛز آوُس، رُکوس منٛز مطلب روٚٹ تٔمۍ اَتٮ۪تھ اِمام، لیکِن وۄنۍ چھُ سُہ شک کَران، مطلب ہٮ۪کان چھُ یُتھ مسلہٕ پیش یِتھ، أمۍ کوٚر اللہُ اکبر سُبحانہ ربی العظیم و بحمدی، مطلب أتی گوٚو أمِس وۄنۍ دُلبُلِس منٛز گوٚو شک چھُ کَران یہِ کہِ خبر اِمام سُنٛد رُکوع کوٚرا مےٚ درک، یعنی بہٕ اوسا رُکوکِسٕے اِمام اوسا رُکوکِسٕے حالتَس منٛز تہٕ مےٚ کوٚر تقبیٖرت الاحرام پوٚر مےٚ، خبر یی چھا کِنہٕ یہِ چھُنہٕ کینٛہہ. یہِ چھُ اَتھ منٛز وۄنۍ ییٚمہِ ساتہٕ أمِس شک شُبہٕ اَتھ منٛز گژھِ، دَپان اَتھ صوٗرتَس منٛز، یعنی اَتھ چھِ وۄنۍ زٕ صوٗرتہٕ، سُہ ماموٗم سُہ نٮ۪ماز گُزار ییٚمۍ زَنہٕ رُکوع کوٚر، اِمام تہِ اوس رُکوس منٛز لیکِن یہِ چھُ پَتہٕ شک کَران آیا مےٚ روٚٹا اِمام رُکوسٕے منٛز کِنہٕ نہٕ، اَتھ منٛز چھُ شک کَران. دَپان اَتھ مسلَس چھِ ناظریٖن کِرام زٕ طٔریٖقہٕ اور اَتھ چھِ زٕ صوٗرتہٕ. گۄڈنِچ صوٗرت چھَس یہِ کہِ اگر اُہُنٛد شک رُکوع تمام گژھنہٕ پَتہٕ اوس، یہِ چھُ وۄنۍ شک کَران لیکِن رُکوع چھُ مۄکلیومُت، رُکوع چھُ ختم گوٚمُت، سُہ چھُ تمام سپدیومُت، دَپان أمِس چھِ جماعت، أمِس چھِ نٮ۪ماز مطلب بصوٗرتہِ جماعت ٹھیٖک، یعنی کیٛاہ مطلب، یعنی یہِ چھُ گویا أمِس چھِ نٮ۪ماز جماعت یہِ حظ حِساب، أمِس چھِ ثواب نٮ۪ماز جماعتٕکۍ اور یہِ چھُ بِلکُل نٮ۪ماز جماعتَس منٛز شریٖک سپدیومُت. وۄنۍ اگر یِتھ پٲٹھۍ آسہِ تہٕ دَپان اگر وۄنۍ یعنی رُکوسٕے منٛز چھِ أتی چھِ کَران یہِ شک، اوٚتانۍ اوس یہِ کہِ اِمامَن چھُ رُکوع مۄکلومُت، وۄنۍ یُتھُے رُکوع مطلب ووت یہِ تہِ ووت تھوٚد وۄنۍ پانہٕ، وۄنۍ چھِ کَران یہِ شک خبر مےٚ چھا روٚٹمُت اِمام کِنہٕ، دَپان آ اَتٮ۪تھ چھُ اِنشاء اللہ أمۍ روٚٹمُت پَرواے چھُنہٕ کینٛہہ. وۄنۍ اگر نہ رُکوسٕے منٛز اوس أتی چھُ شک کَران کہِ مےٚ چھا اِمام مطلب درک کوٚرمُت اور مےٚ چھا بِلکُل رُکوکِس حالتَس منٛز اِمامَس اقتدا کوٚرمُت کِنہٕ نہٕ، دَپان اگر اَتٮ۪تھ وۄنۍ شک کَرِ دَپان أمِس چھِ نٮ۪ماز اَتٮ۪تھ ژَٹٕنۍ اور أمِس چھُ مطلب
پتہٕ یُتھُے مطلب امام سُہ مطلب تھوٚد ووٚتھ قراتس منٛز کرِ اقتدا یا مطلب رُکوس منٛز کرِ اقتدا، ییٚتہِ تٔمِس پتہٕ خۄش گژھِ تتہِ ہیٚکہِ امامس اقتدا کٔرِتھ. بیٛاکھ یُس زن مسلہٕ چھُ سُہ چھُ امام اوس یژھان رُک، یُس زن ماموم چھُ، یُس زن بیٛاکھ مسلہٕ چھُ سُہ چھُ یُس زن ماموم چھُ سُہ اوس یژھان رُکوع کرُن، لیکِن یُس زن امام چھُ تٔمۍ چھُ رُکوع پٮ۪ٹھ کلہٕ تُلمُت تھوٚد، دپان یہِ ہسا ہیٚکہِ اتٮ۪تھ فرادا نیت کٔرِتھ. یُس زن یہِ ماموم چھُ یہِ ہیٚکہِ اتٮ۪تھ فرادا نیت کٔرِتھ، اور اتھ صوٗرتس منٛز چھِ أمِس فرادا نٮ۪ماز صحیح، اتھ نٮ۪ماز چھُنہٕ پرواے کینٛہہ. تہٕ بیٛاکھ مسلہٕ یُس بہٕ تُہنٛدِس خدمتس منٛز عرض کران سُہ چھُ یہِ کہِ نٮ۪ماز جماعتس منٛز یُس زن ماموم سُنٛد وظیٖفہٕ چھُ سُہ کیاہ چھُ، نٮ۪ماز جماعتس منٛز یُس زن ماموم سُنٛد وظیٖفہٕ چھُ سُہ کیاہ چھُ، دپان اگر ہسا نٮ۪مازِ ظہر تہٕ یُس زن نٮ۪مازِ ظہر تہٕ یُس زن نٮ۪مازِ عصر چھُ تتہِ چھُ یہِ کہِ یہِ گژھِ حمد تہٕ سوٗر پرُن وارٕ وارٕ. یعنی اسہِ چھِ نٮ۪مازِ یِمن زن زٕ قٕسم چھِ، کینٛہہ نٮ۪ماز چھِ یِمن ونان چھِ اخفاتی، کینٛہہ نٮ۪ماز یِمن ونان چھِ جہری. نٮ۪مازِ جہری گٔے سۄ نٮ۪ماز یۄس زن عام أسۍ مطلب یعنی بُلنٛد ہٮ۪کو پٔرِتھ، مثل نٮ۪مازِ صبح بسم اللہ الرحمن الرحیم الحمدللہ یِتھ پٲٹھۍ مطلب باقٕے تہِ بوزان چھِ، اتھ چھِ ونان نٮ۪مازِ جہری یۄس زن زورٕ یِوان پرنہٕ چھِ. بیٛاکھ گٔے نٮ۪مازِ اخفاتی مطلب پیشندِگر یُس زن وارٕ وارٕ چھُ انسانس پرُن، یعنی وٲجِب چھُ اتٮ۪تھ مطلب شریعت مُطابق نٮ۪مازِ پیشِن اور نٮ۪مازِ دِگر یہِ ہسا گژھِ یُن جِناب محترم وارٕ وارٕ پرنہٕ. أسۍ چھِ پران نٮ۪مازِ صُبح تتھ چھِ دۄنوَے رقص پرنہِ زورٕ، أسۍ چھِ پران نٮ۪مازِ شام گۄڈنِچ زٕ زورٕ اور یُس زن مطلب لاسٹ رقص سۄ چھِ وارٕ وارٕ، نٮ۪مازِ خۄفتن گۄڈنِچ زٕ زورٕ اور تمہِ چہِ یِم زن دوٚیِم رقص چھِ دوٚیِمہِ زٕ رقص چھِ تِم چھِ پیٚوان وارٕ وارٕ پرنہِ، یتھ منٛز أسۍ تسبیحاتِ اربع پران چھِ. تہٕ لہٰذا مطلب وۄنۍ ییٚمہِ ساتہٕ اِنسان جماعتس منٛز آسہِ، اَتہِ چھُنہ امام صٲب پران سورُے حمد تہٕ سورُے قُل ہُوَ اللہُ احد، بہٕ دِمہٕ یِمنٕے دۄہن ہِنٛز مِثال، چوٗنٛکہِ عام طور پر چھِ سورُے حمد سورُے یُس زن مطلب توحیٖد چھِ یہِ چھِ مطلب نٮ۪مازِ منٛز یِوان پرنہٕ، یہِ چھِ نٮ۪ماز جماعت. نٮ۪ماز جماعتس منٛز چھُ وۄنۍ ماموٗم، ماموٗمَس کیٛاہ چھُ کَرُن؟ دَپان سُہ پَرِ ذِکِر، سُہ پَرِ نہٕ سورُ تہٕ حمد کیٚنٛہہ، سُہ پَرِ ذِکِر. اگر وۄنۍ نٮ۪مازِ صُبح اوس، بیٚیہِ اوس نٮ۪مازِ شام، بیٚیہِ اوس نٮ۪مازِ خۄفتن، تہٕ اَتٮ۪تھ کیٛاہ چھُ؟ دَپان اَتٮ۪تھ چھِ زٕ حالتہٕ، تَوجُہ ناظرین کِرام، اَتٮ۪تھ چھِ زٕ حالتہٕ. اگرَے نٮ۪ماز جماعت ٲس، اَتٮ۪تھ اوس نٮ۪مازِ شام ٲسۍ پَران، نٮ۪مازِ صُبح ٲسۍ پَران، نٮ۪مازِ یہِ حظ یہِ خۄفتن ٲسۍ پَران، دَپان ییٚمہِ ساتہٕ زَنہٕ سوٗرٕ تہٕ حمد یِوان پَرنہٕ چھِ یِمن ترٛٮ۪ن نٮ۪مازَن منٛز، اَتھ چھِ زٕ حالتہٕ. اگر اِنسان اِمام سُنٛد صدا بوزان اوس، اِمام سُنٛد صدا اوس بوزان، یعنی بِلکُل واضح تہٕ روشَن چھِ تَران فِکرِ یہِ قصوٗر چھُ وٕنکٮ۪نَس پَران، دَپان اَتھ صوٗرتَس منٛز چھُ ماموٗمَت ژھۄپہٕ کَرٕنۍ، تٔمِس چھُنہٕ مطلب تٔمِس چھُنہٕ کٕہٕنۍ چیٖز پَرُن، تٔمِس چھُنہٕ مطلب کٕہٕنۍ چیٖز پَرُن. وۄنۍ چھُ یہِ کہِ بیٛاکھ مسلہٕ یہِ کہِ اِمام سُنٛد صدا چھُنہٕ سُہ بوزٲنی، اِمام سُنٛد صدا چھُنہٕ بِلکُل بوزٲنی. مثلا ییٖژاہ چھِ اَتھ مسجِد منٛز بیٖڈ یا ییٖژاہ چھِ مسجِد بٔڑ، اَتھ یُس زَن لاسٹ صف چھُ أمِس چھُنہٕ بِلکُل چھُنہٕ یہِ اِمام سُنٛد مطلب کِہیٖنۍ تہِ بوزان، دَپان اَتٮ۪تھ ہسا ہیٚکہِ مُستحب چھُ اَتٮ۪تھ ہیٚکہِ واریاہ لَٹہِ لَٹہِ سورُے حمدٕچ یا مطلب یُس زَن أمِس سورُ تَمہِ پَتہٕ آسہِ پَرُن تَمِچ تِلاوَت ہیٚکہِ کٔرِتھ. ترٛیٚیِم رکعت تہٕ ژوٗرِم رکعت، اگر گۄڈنِچ رقعس منٛز یا دوٚیمہِ رقعن منٛز یُس زَن ماموٗم چھُ یا ترٛیٚیِم رقص، اگر وۄنۍ اِمامَس ترٛیٚیِم مطلب أمِس آسہِ دوٚیِم رقص یا ترٛیٚیِم رقص، یُس زَن اِمام چھُ أمِس آسہِ مطلب ژوٗرِم رکعت، دَپان اَتٮ۪تھ چھِ یِم زَن مطلب یُس زَن ترٛیٚیِم رکعت چھِ آسان یا یُس زَن ژوٗرِم رقص نٮ۪مازِ چھِ آسان، اَتہِ چھِ اِنسانَس پَرُن تسبیحاتِ اربع. مثلاً أسۍ چھِ پَران نٮ۪ماز شام کٔژ رقص؟ ترٛےٚ رقص. گۄڈنِچ یِم زَن زٕ رقص چھِ تَتھ چھِ پٮ۪وان سورُ تحمد پَرُن دۄنوٕنی، یۄس زَن ترٛیٚیِم چھِ تَتھ چھِ پٮ۪وان پَرُن سُبحان اللہ والحمدللہ ولا الہ الا اللہ واللہ اکبر، یہِ چھُ پَرُن آہِستہٕ. ییٚمہِ ساتہٕ پیشَن تہٕ پیشَن تہٕ دِگر آسہِ تَتھ چھُ پَرُن سٲرسٕے نٮ۪ما یہِ آہِستہٕ، لیکِن ییٚمہِ ساتہٕ زَن خۄفتَن آسہِ گۄڈنِچ زٕ رقص بُلنٛد، یِم زَن پٔتمہِ زٕ رقص چھِ تِم چھِ پَرنہِ اِخفاتی، یعنی تَتھ چھُ یُس زَن تسبیحاتِ اربع چھُ سُہ چھُ پَرُن وارٕ وارٕ. تہٕ یُس زَن بیٛاکھ مسلہٕ بہٕ تُہٕنٛدِس خدمتَس منٛز پیش کَرٕ سُہ چھُ یہِ کہِ مطلب یۄس زَن تابع دٲری چھِ آسان اَتھ نٮ۪ماز جماعتَس منٛز ماموٗمَس تہٕ اِمامَس، یعنی یُس زَن ماموٗم چھُ در ہر حال پرٛٮ۪تھ کُنہِ حالَس منٛز گژھِ آسُن سُہ اِمامَس تابع. خوب جماعت یعنی أتی چھِ مطلب اللہ تعالیٰ اَسہِ تابع دٲری ہیٚچھناوان کہِ تابع مطلب کَتھ چھِ وَنان آسُن، کٲنٛسہِ شخصیتَس کٲنٛسہِ اِنسانَس تابع کَتھ چھِ وَنان، تابع کَتھ چھِ وَنان، یعنی أسۍ چھِ کٲنٛسہِ ہُنٛد مطلب تابع دار یہِ کَتھ چھِ وَنان. نٮ۪مازِ منٛز چھُ اِنسان مطلب اَتھ چیٖزَس کُن مُتوجہ گژھان، لِہٰذا ماموٗم تٔمِس پَزِ اِمام سٕنٛز مُطابت کَرٕنۍ، تٔمِس پَزِ اِمام سٕنٛدۍ چاہے یِم تہِ افعال انجام دِوان چھِ، یِم تہِ اذکار انجام دِوان چھِ، تِمَن منٛز چھِ أمِس ضروٗری مطلب اِمامَس پَتہٕ روزُن، اِمامَس پَتہٕ روزُن.
دَپان یۄس زَن یہِ مطلب مُطابِت چھِ اِمامَس تہٕ مامومَس اَتھ چھِ زٕ صوٗرتہٕ. اِمام ییٚمہِ ساتہٕ زَن اِمامَن مطلب تقبیٖرت الاحرام پوٚر اللہ اکبر اَمہِ پَتہٕ چھُ کَرُن کٔمِس تقبیٖر مامومَس. گوٚو یہِ گوٚو یعنی یہِ چھُ تابع گۄڈٕ اِمام پَتہٕ ماموم گۄڈٕ اِمام پَتہٕ ماموم. اگر مامومَن اِمامَس برونٛہہ تقبیٖرت الاحرام پوٚر توجہ ناظرین کِرام اگر مامومَن اِمامَس برونٛہٕے تقبیٖرت الاحرام پوٚر دَپان یہِ نٮ۪ماز چھَنہٕ درُست کینٛہہ یہِ نٮ۪ماز چھِ بٲطِل اور اَتھ نٮ۪ماز چھِ اِشکال. لیکِن یۄس زَن باقٕے ذِکِر چھِ یۄس زَنہٕ باقٕے ذِکِر چھِ سُہ ہیٚکہِ آرام سان مطلب یہِ پٔرِتھ. ذِکرِ قنوٗت چھُ، ذِکرِ سجدٕ چھُ، ذِکرِ رکوع چھُ، تشہُد چھُ، یِم چھِ مطلب یِم چھِ ہٮ۪کان یہِ پانہٕ تہِ پٔرِتھ. یِتھ پٲٹھۍ چھِنہ مطلب اِمام چھِ پَران تشہُد أسۍ تہِ چھِ پَران وارٕ وارٕ، سُہ تہِ چھُ پَران قنوٗت، مُمکِن چھُ سُہ پَرِ اَکھ دُعا أسۍ پَرو بیٛاکھ دُعا، کٕہٕنۍ پَرواے چھُنہٕ. لیکِن یِم زَن باقٕے افعال چھِ تَتھ منٛز چھِ ضٔروٗری یُس زَن ماموٗم چھُ سُہ گژھِ اِمام سٕنٛز مُطابت تابعدٲری کَرٕنۍ. لیکِن ییٚتہِ تہِ چھُ مُستحب، اَسہِ کوٚر بیان یہِ کہِ ییٚتہِ ہیٚکہِ پٔرِتھ دَپان توتہِ تہِ اَمہِ باوجوٗدٕے تہِ اِسلامَس چھُ اِجازت تھوٚمُت، لیکِن توتہِ تہِ چھُ مُستحب کہِ یہِ گژھِ اَتھ منٛز تہِ اِمام سٕنٛز تابعدٲری کَرٕنۍ. اِمام سٕنٛز تابعدٲری یعنی اِمام چھُ برونٛہہ برٛونٛہہ، أسۍ چھِ پَتہٕ پَتہٕ، یہِ چھُ تھاوُن پرٛٮ۪تھ کُنہِ جٲے نٮ۪مازِ منٛز مَدِ نظر، گۄڈٕ چھُ اِمام پَتہٕ چھُ ماموٗم. تہٕ ییٚمہِ ساتہٕ یہِ چیٖز مَدِ نظر روزِ تہٕ گویا أسۍ چھِ کَران پٔزۍ پٲٹھۍ اِمام سٕنٛز تابعدٲری اور اِمام سٕنٛزَن مطلب یِم زَن افعال تِمَن چھِ کَران أسۍ مطلب عمل حظ. دَپان جٲیِز چھُنہٕ کینٛہہ کہِ یُس زَنہٕ مطلب افعالَن منٛز یِم زَن افعال اوٚتانۍ یِم زَن ٲسۍ یِم ٲسۍ اقوال مطلب ذِکِر بِسمِ اللہِ الرحمٰن الرحیٖم اَتھ چھِ وَنان قول، سُبحانہ رۄبی العظیٖم وَ بِحَمدِ اَتھ چھِ وَنان قول، یعنی اوٚتانۍ ٲس اَسہِ مطلب اِمامَس پَتہٕ پَتہٕ پَکُن اقوالَن منٛز، وۄنۍ چھِ افعالَن منٛز. دَپان جٲیِز چھُنہٕ کینٛہہ ماموٗم کَرِ اِمامَس برونٛہہ رُکوٗع، جٲیِز چھُنہٕ کینٛہہ اِمام یہِ حظ یہِ ماموٗم کَرِ اِمامَس برونٛہہ سٔجدٕ، جٲیِز چھُنہٕ کینٛہہ اِمام کَرِ یہِ حظ یہِ ماموٗم کَرِ قیام کٔمِس برونٛہہ اِمام صٲبَس برونٛہہ، یِم چیٖز چھِنہٕ جٲیِز کینٛہہ. تہٕ یِم زَن باقٕے باقٕے کامہِ تِم تہِ چھَنہٕ جٲیِز کینٛہہ یِمنٕے أسۍ مطلب اِمامَس برونٛہہ کُن مطلب کٲشِر پٲٹھۍ اِمامَس برونٛہہ پَکو أسۍ اَکھ قدم کَرو أسۍ بیان مطلب یِتھ ییٚمہِ اَندازٕ اِمامَس برونٛہہ پَکُن، نہ برونٛہہ پَکُن چھُنہٕ جٲیِز کینٛہہ. تہٕ بیٛاکھ یُس زَن بہٕ تُہٕنٛدِس خدمتَس منٛز مطلب یہِ حظ یہِ مَسلہٕ بیان کَرٕ، وۄنۍ اگر یہِ مطلب اِمامَس برونٛہہ پوٚک کُنہِ جایہِ دَپان أہٕنٛز نٮ۪ماز چھَنہٕ درُست کینٛہہ، یُس زَن یہِ ماموٗم چھُ أہٕنٛزِ نٮ۪ماز چھِ اِشکال. تہٕ بیٛاکھ مَسلہٕ یُس زَن بہٕ عرض کَرٕ کہِ اگر ماموٗمَن سَہوَن نہ کہِ عمدَن یُس زَن نٮ۪ماز گُزار چھُ سَہوَن مطلب گوٚو یہِ اِمامَس برونٛہہ رُکوَس منٛز، اِمام چھُ پَران مطلب بِسمِ اللہِ الرحمٰنِ الرحیٖم قُلْ هُوَ اللّٰهُ اَحَد اللّٰهُ الصَّمَد، أمۍ نیوٗ مطلب رُکوع کٔرِتھ، یُس حظ پَتہٕ کَنۍ نٮ۪ماز پَران چھُ أمۍ نیوٗ رُکوع کٔرِتھ. دَپان یا مثلاً نہ اِمام چھُ رُکوَس منٛز، یہِ ووت گۄڈنٮ۪تھٕے تھوٚد سُبحانہ رۄبی یَل، اِمام ووت یوٚتُتھ یہِ گوٚو ماموٗم تھوٚد ؤتھِتھ. تہٕ دَپان یُس زَن یہِ مَسلہٕ چھُ اَتھ چھِ ژور صوٗرتہٕ، اَتھ مَسلَس چھِ ژور صوٗرتہٕ. گۄڈنِچ صوٗرت چھِ یہِ کہِ اگر أمۍ یہِ کٲم سَہوَن اَنجام دِژ، اِمامَس برونٛہہ رُکوع پٮ۪ٹھ تھوٚد ؤتھِنۍ یا اِمامَس پَتہٕ رُکوع پٮ۪ٹھ تھوٚد ؤتھِنۍ، یہِ حظ یہِ مطلب یہِ ذِکرِ برونٛہہ رُکوع پٮ۪ٹھ تھوٚد ؤتھَن، دَپان اگر یہِ سَہوَن اَنجام دیُت أمۍ، یعنی أمِس اوس نہٕ ذہنَس منٛز کینٛہہ، اگر أمِس سَہوَن اَنجام دیُت دَپان أمِس ہَسا پیٚیہِ تھوٚد وۄتھُن، أمِس چھُ تھوٚد وۄتھنُک، تہٕ اِمامَس سۭتۍ چھُ أمِس رُکوع کَرُن، اِمامَس سۭتۍ چھُ أمِس، یہِ چھُنہ برونٛہٕے ووٚتھمُت، أمِس چھُ تھوٚد وۄتھُن، اِمامَس سۭتۍ چھُ أمِس رُکوع کَرُن، اور یُتھُے رُکوَس منٛز گژھِ پَتہٕ یۄس ذِکرِ وٲجِب رُکوَس منٛز بیان آمٕژ کَرنہٕ چھِ یہِ کَرِ جِناب محترم ذِکرِ وٲجِب بیان تہٕ اور یہِ پَرِ ذِکرِ وٲجِب. اگر أمۍ سَہوَن اِمامَس برونٛہہ کَلو رُکوع پٮ۪ٹھٕ تھوٚد تُل اور دَرحالہِ کہِ اِمام اوس کَتٮ۪تھ رُکوَس منٛز، وٕنہِ سَہوَن تُلُن رُکوع پٮ۪ٹھٕ کَلہٕ تھوٚد، لیکِن یُس زَن سون اِمام صٲب چھُ، اِمام صٲب چھُ وٕنہِ رُکوَس منٛز، دَپان أمِس پَزِ رُکوَس وَسُن اور تَمہِ پَتہٕ ییٚمہِ ساتہٕ زَن جِنابِ محترم اِمامَن رُکوع پٮ۪ٹھٕ کَلہٕ تھوٚد تُل، یہِ تہِ ہَسا مطلب کَرِ ییٚتہِ رُکوع. لیکِن ییٚتہِ چھُ تَوَجُہ، أمِس چھُ گژھان رُکُن زیادٕ، أمِس چھِنہ گژھان زٕ رُکوع وۄنۍ، أمِس چھُ گژھان رُکُن زیادٕ، دَپان ییٚتہِ چھُ مطلب سۄ جاے ییٚتہِ چھَنہٕ أمِس نٮ۪ماز بٲطِل کینٛہہ. ناظرین کِرام تَوَجُہ، یعنی ییٚتہِ یُس زَن أمِس دوٚیِم رُکوع گژھان چھُ، أمِس چھُ تھوٚد وۄتھُن، پَتہٕ چھُ أمِس اِمامَس سۭتۍ رُکوع کَرُن، أمِس چھُنہ گۄڈٕ اَکھ کوٚرمُت مطلب پانَے سَہوَن یُس زَن گوٚوُس، وۄنۍ چھُنہٕ أمِس اِمامَس سۭتۍ بیٛاکھ رُکوع کَرُن. دَپان یِم چھِ گژھان زٕ چیٖز، یعنی دۄنوَے یِم زَن رُکوع چھِ یِم چھِ دۄنوَے رُکُن. تہٕ رُکُن اگر نٮ۪مازِ منٛز سَہوَن یا عمدَن جِنابِ محترم مطلب اَنجام دِی، نٮ۪ماز چھِ بٲطِل دَپان. لیکِن ییٚتٮ۪تھ چھِ أمِس نٮ۪ماز مطلب سۄ چھَنہٕ بٲطِل کینٛہہ، أہٕنٛز نٮ۪ماز چھِ ییٚتٮ۪تھ درُست. لیکِن اگر وۄنۍ یِہوٚے عمدَن اگر یہِ رُکوَس گوٚو،
اگر عمدن رکوس گوٚو، أمِس چھِ پَتہ وٕنہِ اِمام صٲبَن کوٚر نہٕ رُکوٗوٕے، عمدن اگر رُکوس گوٚو دَپان جِناب أہٕنٛز نٮ۪ماز چھِ بٲطِل، أہٕنٛز نٮ۪ماز چھِ بٲطِل. البتہ أڑۍ علما چھِ فرماوان دَپان فُرادا چھِ أہٕنٛز نٮ۪ماز پَتہٕ دُرُست، یعنی ییٚتہِ گوٚو یہِ نٮ۪مازِ منٛز خٲرِج، ییٚتہِ گوٚو یہِ نٮ۪مازِ منٛز خٲرِج، فُرادا چھِ أہٕنٛز نٮ۪ماز دُرُست. وۄنۍ اگر یہِ رُکوس منٛز واپَس آو اَمہِ برونٛہہ کہِ مطلب یہِ رُکوس منٛز اِمامن تُل کَلہٕ تھوٚو، دَپان اَتھ صوٗرتَس منٛز چھِ أمِس نٮ۪ماز اَتہِ بٲطِل. بیٛاکھ یُس زَن بہٕ مسلہٕ عرض کَرٕ سُہ چھُ یہِ کہِ اگر ماموٗمن سہوَن، اوٚتانۍ اوس عمدن، سہوَن اگر اِمامَس برونٛہہ أمۍ مطلب سجدٕ کوٚرمُت سہوَن، اِمامَس برونٛہہ کوٚر أمۍ سجدٕ، لیکِن مطلب کٲشِر پٲٹھۍ عمدن کوٚرُن نہٕ کینٛہہ، پَتہٕ ٲسٕس نہٕ کینٛہہ، مطلب یہِ ہُہ گوٚو یہِ سجدَس ؤسِتھ، کُنہِ ساتہٕ چھِ یہِ مسلہٕ تہِ پیش ہٮ۪کان، دَپان أمِس چھُ مطلب سجدٕ پٮ۪ٹھٕ کَلہٕ تھوٚد تُلُن، أمِس چھُ پَتہٕ اِمامَس سۭتۍ سجدَس منٛز وَسُن، اور پَتہٕ یِتھ پٲٹھۍ مطلب اِمام سجدَس منٛز ذِکِر پَران چھِ، یہِ تہِ پَرِ سجدَس منٛز ذِکِر. اور أتھۍ بارَس منٛز کَرو أسۍ بِتھِ کینٛہہ مسٲیِل برونٛہہ کُن پیش، تہٕ وٕنکٮ۪س ٲسِن اِجازت، بِہِو خۄدایَس حوالہٕ، وَسَلامُ علیکُم وَرحمتُہ اللہِ وَبَرکاتُہ.